معزز حضرات، برادرانِ عظام، عزیز بھائیو، دوستو، بزرگو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ ہن ییٚتہِ اسہِ باقٕے نعمژٕ عطا چھِ کٔرمٕژ، تِمو نعمژو منٛز چھِ اکھ بٔڑ بار نعمت، اکھ بٔڑ بار نعمت، سۄ گٔے رشتہٕ۔ اللہ تبارک و تعالیٰ چھُ قرآن کریمس منٛز فرمان، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" اگر تُہۍ اللہ تبارک و تعالیٰ سٕنٛز اکھ نعمت ہیٚیِو گُنٛزراوٕنۍ، تتھ ہیٚکِو نہٕ تُہۍ گِنتی کٔرِتھ کِہیٖنۍ۔ یعنی یہِ نعمت کتھ کتھ لٲج اسہِ، کُس کُس فٲیدٕ تُل اسہِ اتھ نعمتس نِش، تِم چیٖز ہٮ۪کو نہٕ أسۍ زندگی بھر تہِ گُنٛزرٲوِتھ کِہیٖنۍ۔ بہرحال، یِمو نعمژو منٛز چھِ اکھ بٔڑ بار نعمت، سُہ گوٚو آپسی تعلق، آپسی رشتہٕ۔ چاہے بٲے سُنٛد رشتہٕ چھا، بیٚنہِ ہُنٛد رشتہٕ چھا، مٲلِس ماجہِ ہُنٛد رشتہٕ چھا، یا اولادن ہُنٛد رشتہٕ چھا، ماسن تہٕ پۄپھن تہٕ مامن ہُنٛد رشتہٕ چھا، یا پیٚترن ہُنٛد رشتہٕ چھا۔ اکھ اکھ رشتہٕ چھُ اللہ تبارک و تعالیٰ سٕنٛز دین، اللہ تبارک و تعالیٰ سٕنٛز اکھ نعمت۔ یِم چھِ تِم نعمژٕ، یِمو نعمژو ورٲے انسان اڑلیوٚک چھُ باسان۔ اکھ انسان چھُ تیٚلی امِچ قدر سمجھان، ییٚمِس انسانس نہٕ یِمو رشتو منٛز کانٛہہ رشتہٕ چھُنہٕ آسان کِہیٖنۍ۔ یہِ بٮ۪مار آسہِ، أمِس تیمار داری خٲطرٕ چھُنہٕ کٕہٕنۍ آسان۔ اگر أمِس کانٛہہ گُزرِ، أمِس تعزیت خٲطرٕ چھُنہٕ کانٛہہ آسان، دِلاس دِوان وول چھُنہٕ کٕہٕنۍ آسان۔ یہِ آسہِ پریشان، أمۍ سٕنٛز پریشٲنی مداوا تہٕ دِلاس دِوان وول چھُنہٕ کٕہٕنۍ آسان۔ یہِ چھُ سۄ نعمت، یۄس نعمت اللہ تبارک و تعالیٰ ہن قرآن کریمس منٛز ذکر کوٚر۔ سورہ نساءٕچ گۄڈنِچ آیت۔ اللہ تبارک و تعالیٰ ہن فرمو، "يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة۔" اے لُکو، تُہۍ کھوٗژِو تٔمِس پروردگارس، ییٚمۍ پروردگارن تُہۍ اکی جانہٕ منٛز پٲدٕ کٔرِو، یعنی حضرت آدم علیہ السلام۔ "وجعل زوجها وبث منهما رجالا كثيرا۔" یِمن منٛز بنٲوِن جورٕ، بیٚیہِ پھٲلٲوِن مرد۔ اللہ تبارک و تعالیٰ ہن دیُت وجوٗد مردن۔ "وبث منهما رجالا كثيرا ونساء"، بیٚیہِ خواتین۔ "واتقوا الله الذي تساءلون به والأرحام۔" اللہ تبارک و تعالیٰ فرمان، تۄہہِ پزِ کھوژُن اللہ تبارک و تعالیٰ ہس، ییٚمِس سٕنٛدِس معاملس منٛز تُہۍ سوال چھِو أکِس اکھ کران، ییٚمہِ سُنٛد حوالہٕ تُہۍ دِوان چھِو، والارحام، بیٚیہِ رشتہٕ، رشتہٕ کِس معاملس منٛز تہِ پزِ تۄہہِ کھوژُن أکِس اکھ۔ یہِ آیہِ کریم چھُ سۄ آیہِ کریم، یۄس آیہِ کریم رسول کریم صلی اللہ علیہ وسلم نکاح کِس موقعس منٛز عموماً پران ٲسۍ، امِچ تلاوت ٲسۍ کران۔ یعنی یہِ ٲسۍ ژٮ۪تس پاوان، یہِ رشتہٕ اگر أسۍ جُڑو، یتھ رشتس منٛز چھُ ساروی کھۄتہٕ بوٚڑ چیٖز اکھ اللہ تبارک و تعالیٰ سُنٛد تقویٰ، اللہ تعالیٰ سُنٛد کھوژُن۔ نمبر 2، پانہٕ ؤنۍ أکِس اکھ سٕنٛز ماے محبت۔ یہِ چھُنہٕ صرف بٲژن دۄن منٛزٕے یوت کینٛہہ، بلکہِ یہِ گوٚژھ مٲلِس اولادس سۭتۍ آسُن۔ یہِ رحم، یہِ رشتہٕ جُڑاونُک اکھ جذبہٕ، یہِ گوٚژھ مٲلِس اولادس، اولادس مٲلِس سۭتۍ آسُن۔ حضرت رسول عربی صلی اللہ علیہ وسلم فرمو، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کٔر روایت، فرمو رسول کریم صلی اللہ علیہ وسلم، یِژھ گرِ اللہ تبارک و تعالیٰ ہن یہِ رشتہٕ پٲدٕ کوٚر، سٲری چیٖز کٔرِن پٲدٕ، تَمہِ پتہٕ ووٚتھ یہِ رشتہٕ، رحم یتھ ونان چھِ۔ عرض کوٚرُن، یا اللہ، میٲنِس معاملس منٛز کیٛاہ چھُو تُہۍ فرماوان؟ رۄبن فرمووُس، یُس ژےٚ جُڑایی، سُہ جُڑاوَن بہٕ پانس سۭتۍ، یُس ژےٚ قطع کری، سُہ کرن بہٕ قطع پانس نِش۔ یِہوٚے روایت کٔر مےٚ تۄہہِ برونٛہہ کنہِ کوٹ۔ حضرت امی عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، فرمووُکھ، "الرحم معلقة بالعرش"، یُس یہِ رشتہٕ چھُ، رشتہٕ یُس چھُ، سُہ کٲنٛسہِ ہُنٛد تہِ ٲسۍتن، بٲے سُنٛد ٲسۍتن، بیٚنہِ ہُنٛد ٲسۍتن، مٲلۍ سُنٛد ٲسۍتن، ماجہِ ہُنٛد ٲسۍتن، مامہٕ سُنٛد ٲسۍتن، پۄپھِ ہُنٛد ٲسۍتن، ماسہِ ہُنٛد ٲسۍتن، یُس تہِ کانٛہہ مٲلِس ماجہِ یا کُنہِ تہِ ذٔریعہٕ اَسہِ رشتہٕ پانس سۭتۍ، خاندارنہِ ہُنٛد ٲسۍتن، یہِ رشتہٕ جُڑیو اَسہِ سۭتۍ، اَسہِ سۭتۍ تعلق بنیو اَتھ۔ فرمو رسول کریم صلی اللہ علیہ وسلم، "الرحم معلقة بالعرش"۔ یہِ رشتہٕ چھُ اللہ تبارک و تعالیٰ سٕنٛدِس عرشس سۭتۍ جُڑِتھ آسان، لٹکِتھ آسان۔ یہِ چھُ ونان آسان، یہِ رشتہٕ، تقول، "من وصلنی وصلہ اللہ"، یُس مےٚ جُڑایہِ، اللہ تبارک و تعالیٰ جُڑایہِ تٔمِس۔ "ومن قطعنی قطعہ اللہ"، یُس مےٚ قطع کرِ، مسلم شریفٕچ روایت، یُس مےٚ قطع کرِ، اللہ تبارک و تعالیٰ کرِ تٔمِس پانس نِش قطع۔ اللہ تبارک و تعالیٰ فرماوان تِمن لُکن متعلق، یِم رشتہٕ چھِنہٕ جُڑاوان کینٛہہ، رشتُک لحاظ چھِنہٕ تھاوان کینٛہہ، رشتُک خیال چھِنہٕ تھاوان کینٛہہ۔ قرآن فرمان، "فهل عسيتم إن توليتم أن تفسدوا في الأرض وتقطعوا أرحامكم"۔ اللہ تعالیٰ ہن کٔر اکھ صفت بیان یِمن لُکن ہٕنٛز سورہ محمدس منٛز، آیت نمبر 22 تہٕ 23۔ اللہ تعالیٰ فرماوان، اگر تۄہہِ اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی کٔروٕ، بیٚیہِ کٔروٕ فساد، مچووٕ زٔمیٖنس منٛز، بیٚیہِ پھٕٹرٲوٕ رشتہٕ، ترٛےٚ کامہِ کَرِوٕ، اللہ تعالیٰ سٕنٛز نافرمٲنی، بُتھ پھِروٕ، بیٚیہِ مچووٕ فساد دُنیاہَس منٛز زٔمیٖنَس پٮ۪ٹھ، بیٚیہِ ژٔٹوٕ أکِس اکھ سۭتۍ رِشتہٕ۔ اللہ تعالیٰ فرمان، یِم چھِ تِمے، "أولئك الذين لعنهم الله فأصمهم وأعمى أبصارهم"۔ یِم چھِ تِمے لُکھ، قیامتہٕ کہِ دۄہ اللہ تبارک و تعالیٰ ہن چھِ یِمن ترٛےٚ مُصیٖبت کھڑا کٔرمٕتۍ یِہنٛدِ خٲطرٕ، ترٛےٚ مُصیٖبت یِمن پٮ۪ٹھ نٲلۍ کٔرمٕژ، ترٛےٚ پریشٲنی نٲلۍ کٔرمٕژ۔ تِم گٔے یہِ، "فأولئك الذين لعنهم الله"، یِم چھِ تِمے لُکھ یِمن اللہ تعالیٰ ہن لعنت کٔر۔ "فأصمهم"، یِم آسن زٔڈۍ قیامتٕکۍ دۄہ۔ "وأعمى أبصارهم"، یِمن آسہِ نہٕ قیامتٕکۍ دۄہ وٕچھنس۔ یا دُنیاہس منٛزٕے آسہِ یِمن لعنت یِم چیٖز، دُنیاہس منٛزٕے آسہِ یِمن حقٕچ کتھ سمجھ یِوان کینٛہہ، دُنیاہس منٛزٕے آسہِ یِمن اتھِ یِوان صحیح کتھ کِہیٖنۍ تہِ۔ یِم آسن سیوٚدُے غلط کامٮ۪ن کُن پکان، یِم آسن تِمن کامٮ۪ن پتہٕ پتہٕ دوان یِم لعنتس مستحق چھِ کران انسانس۔ یہِ چھُ تٔمِس سٕنٛدِ خٲطرٕ فساد، یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ مُصیٖبت۔ یِم ترٛےٚ مُصیٖبت کھڑا کٔرۍ، اللہ تعالیٰ سٕنٛز نافرمٲنی، یعنی بُتھ پھِرُن، زٔمیٖنس پٮ۪ٹھ مچووُن فساد، بیٚیہِ پھٕٹرٲیِن رِشتہٕ۔ حضرت انس رضی اللہ تعالیٰ عنہ کرن روایت، فرماوان حضرت رسول عربی صلی اللہ علیہ وسلم فرمووُکھ، "من احب ان یبسط له فی رزقه"، یُس تۄہہِ منٛز یژھان چھُ زِ تٔمۍ سٕنٛدِس رزقس منٛز گژھِ کیٛاہ گژھٕنۍ؟ وُسعت، برکت گژھٕنۍ، بسط گژھِ گژھٕنۍ، وُسعت گژھِ گژھٕنۍ تٔہنٛدِس رزقس منٛز۔ یُس یژھان چھُ میٲنِس رزقس منٛز گژھِ کیٛاہ گژھٕنۍ؟ وُسعت گژھِ گژھٕنۍ۔ مےٚ گوٚژھ کم رزق واریاہ باسُن، مےٚ گٔژھ کمس منٛز زیادٕ برکت گژھٕنۍ۔ یُس یژھان چھُ مےٚ گژھِ رزقس منٛز برکت گژھٕنۍ، بیٚیہِ چھُ یہِ یژھان، "وینسأ فی اثره"، بیٚیہِ چھُ یژھان یہِ زِ میانہِ زندگی منٛز گٔژھ کیٛاہ گژھٕنۍ؟ بڑوتری گٔژھ گژھٕنۍ، مےٚ گٔژھ عمرِ برکت گژھٕنۍ، رزقس منٛز تہِ گٔژھٕم برکت گژھٕنۍ، یہِ رزق گوٚژھُم پوشُن، تتھ سۭتۍ سۭتۍ گٔژھٕم عمر تہِ پوشُن، تاکہِ اتھ رزقس تُل کیٛاہ؟ فٲیدٕ تُلس۔ فرمووُکھ، سُہ کیٛاہ کرِ؟ "فلیصل رحمہ"، تٔمِس پزِ پننٮ۪ن رشتہٕ دارن سۭتۍ رُت سلوک کرُن۔ تٔمِس پزِ پنُن رشتہٕ جُڑاوُن، بٲیِس مناوت کرٕنۍ، بیٚنہِ مناوت کرٕنۍ، مٲلِس مناوت کرٕنۍ، خاندارنہِ مناوت کرٕنۍ، پۄپھن، ماسن، مامن مناوت کرٕنۍ، اولادن مناوت کرٕنۍ۔ أمِس گوٚژھ نہٕ کانٛہہ رشتہٕ روزُن ناراض کِہیٖنۍ تہِ۔ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ روایت کران، فرماوان، قال رسول اللہ صلی اللہ علیہ وسلم، فرمان نبی کریم صلی اللہ علیہ وسلم فرمو، "اسرع الخیر ثوابا البر"، نیکی یۄس، نیکی اعتبار ساروی کھۄتہٕ زیادٕ ثواب چھُ میلان یتھ چیٖزس چھُ، یعنی اگر تُہۍ یژھان زِ مےٚ گوٚژھ نیکی منٛز کیٛاہ، نیکیو منٛز ساروی کھۄتہٕ زیادٕ ثواب کُنہِ نیکی میلُن، سۄ کۄس چھِ؟ سۄ ہسا چھِ صلۃ الرحم، رشتہٕ جُڑاوُن پانہٕ ؤنۍ، یتھ منٛز ساروی کھۄتہٕ زیادٕ ثواب چھُ میلان۔ پتہٕ فرموو، "اسرع الشر عقوبۃ"، اگر کانٛہہ یژھان چھُ، یہِ کرِ معلوٗم زِ ساروی کھۄتہٕ زیادٕ انجام، بُرٕ انجام شرس منٛز کُس چھُ؟ سُہ کیٛاہ فرمووُکھ؟ فرمووُکھ، "البغی"، سرکشی کرٕنۍ، "وقطیعۃ الرحم"، بیٚیہِ رشتہٕ پھٕٹراوُن، ژٹُن، "والیمین الفاجرہ"، بیٚیہِ اَپٕزۍ قسم کھیٚنۍ۔ ترٛےٚ کامہِ، اَپُز قسم کھیٚنۍ، رِشتہٕ ژَٹُن، سرکشی کَرٕنۍ۔ پتہٕ فرمووُکھ، تدع الديار بلاقعة، فرمووُکھ، یُس یہِ رِشتہٕ ژَٹُن چھُ یا یِتھَے کٲٹھۍ سرکشی کَرٕنۍ چھِ یا اَپُز قسم کھیٚنۍ چھِ، یِم کیٛاہ چھِ کَران؟ یِم چھِ گَرَن ژھٕنان وُجاڑ کٔرِتھ۔ یہِ چھُ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ روایت کران، رسول عربی صلی اللہ علیہ وسلمن ہُنٛد فرمان۔ پتہٕ فرمان برونٛہہ کُن حضرت ابو الدرداء رضی اللہ تعالیٰ عنہ روایت کران، فرمان، ألا، فرمو نبی کریم صلی اللہ علیہ وسلم، ألا أخبركم بأفضل من درجة الصيام والصلاة؟ فرمووُکھ، صحابہ، تُہۍ چھِوا یہِ یژھان زِ بہٕ ونہٕ تۄہہِ سۄ خبرا، تتھ کتھِ متعلق، تتھ عملہِ متعلق دِمہٕ بہٕ تۄہہِ اطلاع، تُہۍ کرو وٲقف، زٲنیاب کرہو تمہِ عملس نِش، یۄس تۄہہِ نفل نماز، نفل روزو کھۄتہٕ زیادٕ ثواب چھُ واتان۔ یتھ منٛز کیٛاہ چھُ؟ من درجة الصيام والصلاة والصدقة، خیرات کرنہٕ کھۄتہٕ زیادٕ، نفلی خیرات کرنہٕ کھۄتہٕ زیادٕ یتھ ثواب چھُ، نفلی صدقہٕ کرنس پٮ۪ٹھ یتھ ثواب چھُ، نفلی نماز پرنس یتھ زیادٕ ثواب چھُ، نفلی روزٕ تھاونس یتھ ثواب چھُ۔ فرمووُکھ، صحابہ کرامو کوٚر عرض، قالوا بلى يا رسول الله، کیازِ ؤنِو نہٕ، فرمٲیِو حض۔ سون جان قربان، سون مول موج تۄہہِ پٮ۪ٹھ قربان۔ قال الإصلاح ذات البين، أکِس اکھ پانہٕ ؤنۍ صلح کرناوُن، خاندارنہِ خاندارس سۭتۍ، مٲلِس اولادس سۭتۍ، بٲیِس بٲیِس سۭتۍ، بیٚنہِ بٲیِس سۭتۍ، پننہِ پۄپھِ پننِس مٲلِس سۭتۍ، پننہِ ماسہِ پننہِ ماجہِ سۭتۍ، پننِس مامس پننہِ ماجہِ سۭتۍ۔ ذات البین، أکِس اکھ پانہٕ ؤنۍ صلح کرُن۔ فرمووُکھ، یہِ چھُ نفلی صدقہٕ، نفلی روزٕ، نفلی نماز پرنہٕ کھۄتہٕ زیادٕ بہتر۔ نفلی نماز پرنہٕ کھۄتہٕ زیادٕ ثواب تھاوان۔ حضرت رسول اللہ صلی اللہ علیہ وسلم فرموو أکِس حدیثس منٛز، فرمووُکھ، یُس انسان، اپُز ونُن چھُ حرام، اپُز ونُن کیٛاہ چھُ؟ حرام۔ فرمووُکھ، مگر یُس أکِس اکھ رشتہٕ جُڑاونہٕ خٲطرٕ، پانہٕ ؤنۍ رلاونہٕ خٲطرٕ، حلال رشتہٕ پانہٕ ؤنۍ جُڑاونہٕ خٲطرٕ، حرام رشتہٕ نہٕ کینٛہہ۔ کٲنٛسہِ لڑکس آسہِ کورِ سۭتۍ افیٲرٕس، تِمن گوٚو پانہٕ ؤنۍ جھگڑٕ، وۄنۍ وَسہِ ثالث، لاگہِ تِمن صلح کرُن، یہِ صلح کرُن چھُ حرام۔ کن کھوٗلِتھ بوٗزِو، یہِ صلح کرناون وول چھُ گۄناہ گار، یِم دۄشوے تہِ چھِ گۄناہ گار۔ یُس یِمن دۄن درمیان صلح کرنایہِ، یہِ تہِ چھُ گۄناہ گار گژھان۔ غلط تعلق پانہٕ ؤنۍ استوار کرناون وول یا کرن وول، ترٛیٚشوَے چھِ یِم سٲری گۄناہ گار۔ حلال رشتہٕ پانہٕ ؤنۍ، تتھ پانہٕ ؤنۍ سفٲرِش کرٕنۍ، پتہٕ تتھ منٛز تِم کتھٕ وننہِ یِمن ڈبل معنی آسہِ۔ ڈبل معنی اِن the sense گوٚو، یتھ منٛز اکھ معنی اپزیُک تہِ آسہِ تہٕ پزیُک تہِ آسہِ۔ مثلاً سمجھاو بہٕ حدیث سۭتۍ۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، یِژھ گرِ رسول عربی صلی اللہ علیہ وسلم ہجرت فرمو مکہ پٮ۪ٹھ مدینہ، تِمن ٲسۍ سۭتۍ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ کیازِ کہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ٲسۍ تاجر، تِمن ٲسۍ لُکھ وطن زانان، تِم ٲسۍ أنٛدۍ پٔکۍ یِم قبیلہٕ ٲسۍ، تِم ٲسۍ تِمن زانان۔ ییٚلہِ تِمو وُچھ ابو بکر صدیقس سۭتۍ چھُ کُستام بیٛاکھ، تِم ٲسۍ نہٕ نبی کریم صلی اللہ علیہ وسلمس پہچانان کِہیٖنۍ تہِ۔ تِمو کوٚرُس سوال، یہِ کُس سا؟ یہِ کُس چھُے ژےٚ سۭتۍ؟ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تِمو دیُت جواب، هادي يهديني، یہِ ہسا چھُ مےٚ ہادی، ہدایت دِوان وول، یُس مےٚ ہدایت چھُ دِوان۔ تِمو سمجھ ہدایت مطلب گوٚو یُس أمِس وتھ ہاوان وول۔ یِمو سمجھ قرآن و حدیث، یعنی اسلامٕچ ہدایت دِوان وٲلۍ ٲسۍ رسول کریم صلی اللہ علیہ وسلم۔ یہِ گوٚو، یتھ منٛز اگر ہُہ مطلب نِمو، تیٚلہِ چھُ یہِ اپُز۔ اگر یہِ مطلب نِمو، تیٚلہِ چھُ یہِ 100% پوٚز۔ فرمووُکھ، یِتھۍ الفاظ یتھ منٛز ڈبل میٖنِنگ آسہِ، پزیُک تہِ تہٕ اپزیُک تہِ، سُہ لفظ استعمال کرُن ییٚمہِ مقصد خٲطرٕ زِ یہِ حلال رشتہٕ یُس یہِ قطع چھُ گژھان، یتھ یہِ منٛزس درار چھِ یِوان، یہِ جُڑاونہٕ خٲطرٕ اگر امہِ طریٖقٕکۍ الفاظ یِن وننہٕ، فرمووُکھ، أمِس جُڑاون وٲلِس، یِم الفاظ استعمال کرن وٲلِس چھُ ثواب میلان۔ آز کرو أسۍ، کرناوو لڑٲے، اگر نَے آسہِ کینٛہہ۔ اگر نَے آسہِ تہِ کینٛہہ، زٕ ژور کتھٕ ونو وان تھڑن پٮ۪ٹھ، تاکہِ أمِس گژھِ پانہٕ ؤنۍ کیٛاہ گژھٕنۍ؟ نفرت۔ اعاذنا اللہ منہ۔ اللہ تبارک و تعالیٰ کٔرِن اسہِ امہِ نِش پناہ عطا۔ فرموو رسول کریم صلی اللہ علیہ وسلمو، فرمووُکھ، یُس پانہٕ ؤنۍ رشتہٕ جُڑاوُن چھُ۔ یہِ ہسا چھِ صدقہٕ خٲرات، نماز، نفلی نماز تہٕ نفلی روزٕ تھاونہٕ کھۄتہٕ بہتر۔ پتہٕ فرموو، فإن فساد ذات اليمين هي الحالقة۔ فرمووُکھ، اس لیے یُس یہِ پانہٕ ؤنۍ ذات البنین، یُس یہِ درمیانس منٛز رشتہٕ کٹ آف چھُ گژھان، یہِ ہسا چھُ حالقہ، کھوٗر چلاون وول۔ پتہٕ فرمووُکھ، لا أقول تحلق الشعر، بہٕ چھُس نہٕ یہِ ونان زِ یہِ ہسا چھُ کلس مس کاسان، بلکہِ بہٕ چھُس فرماوان، یہِ چھُ نبی کریم صلی اللہ علیہ وسلم الفاظ فرماوان، قال رسول، فرماوان، ولكن تحلق الدين، امہِ سۭتۍ چھُ دیٖن ختم گژھان۔ ییٚلہِ یہِ پانہٕ ؤنۍ کیٛاہ چھُ روزان؟ أکِس اکھ سٕنٛدۍ تضاد، بٲیِس بٲیِس سۭتۍ، بیٚنہِ بٲیِس سۭتۍ، مٲلِس اولادس سۭتۍ، اولادس مٲلِس سۭتۍ، خاندارس خاندارنہِ سۭتۍ، خاندارنہِ خاندارس سۭتۍ۔ اکھ حدیث عجیب، حضرت رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، بہٕ چھُس ضامن، ہاے ہاے ہاے، زعیم، ضمانت دِوان وول، یُس ذمہ داری تُلن وول، حضرت رسول اکبر، حضرت رسول عربی صلی اللہ علیہ وسلم پانے، رحمة للعالمين، رحمة واسعة۔ فرمان، بہٕ چھُس زعیم تٔمِس انسانس، جنتہٕ کِس کنارس پٮ۪ٹھ جگہ دِوان وول۔ یعنی بہٕ چھُس تٔمِس سفٲرشی پروردگارس ہٮ۪تھ دیاوناوس کتہِ؟ جنتس کنارس پٮ۪ٹھ جگہ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، موضع شوط في الجنة خير من الدنيا وما فيها۔ یا سوط۔ فرمووُکھ، جنتس منٛز اکہِ تھوڑا سا لۄکٕٹ مۄکٕٹ جاے میلٕنۍ، یہِ چھِ دُنیا تہٕ دُنیاہس منٛز یِم تہِ نعمژٕ چھِ، یہِ چھِ تِمو کھۄتہٕ بہتر۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، أنا زعيم ببيت في ربض الجنة لمن ترك المراء وإن كان محقا۔ فرمووُکھ، بہٕ چھُس تٔمِس انسانس جنتس منٛز کنارس پٮ۪ٹھ جگہ دِنُک زعیم، بہٕ کرٕ سفٲرِش۔ کانٛہہ کٲنٛسہِ ونس، پرواے چھُنہٕ کینٛہہ، بہٕ دِمے، اگر نہ یہِ دی، بہٕ دِمے، مےٚ پٮ۪ٹھ چھُنہ بھروسہٕ۔ رسول عربی صلی اللہ علیہ وسلم فرمان، بہٕ چھُسے ضٲمِن آسان، یُس انسان پننِس رشتہٕ دارس سۭتۍ، پننِس ہمسایس سۭتۍ، پننِس زانن وٲلِس سۭتۍ، أمِس سۭتۍ گوٚوُس جھگڑٕ، أمۍ ژھُن سرنڈر کٔرِتھ، أمۍ دوٚپ پنُن حق ترٛووُن، اگرچہِ أمۍ سُنٛد حق اوس، أمۍ ژھُن تیٚلہِ تہِ حق معاف کٔرِتھ۔ رسول عربی صلی اللہ علیہ وسلم فرموس، حقس پٮ۪ٹھ اوسُکھ، مگر تیٚلہِ تہِ دوٚپُتھ جھگڑٕ بچاونہٕ خٲطرٕ، ہمسایہِ گری استوار تہٕ پائیدار تھاونہٕ خٲطرٕ، بٲے سُنٛد، بیٚنہِ ہُنٛد، مٲلۍ سُنٛد، ماجہِ ہُنٛد، پیٚترٕ سُنٛد رشتہٕ جُڑاونہٕ خٲطرٕ، یُس یہِ رشتہٕ پتہٕ پٮ۪ٹھ صلاح مشورٕ سان آو، اتھ پٮ۪ٹھ استواری تھاونہٕ خٲطرٕ کوٚرُے مےٚ معاف، یہِ اکھ نیرٕ گوٚو ژےٚ۔ زٔمیٖن پھٕٹ، زٔمیٖن مرلہٕ، اتھ پٮ۪ٹھ چھُ جھگڑٕ۔ اے سُنٛد چھُ یہِ، مگر بی چھُ دپان، یہِ چھُ میون۔ اے یَن دوٚپُس، نیر، یہِ گوٚوُے ژےٚ۔ کیازِ؟ أمِس چھِ پتہ، اگر بہٕ أمِس جھگڑٕ لاگہٕ، یہِ چھِ یتھ پوزیشن منٛز وٕنکیٚس، یہِ ژھٕنہِ مےٚ سۭتۍ رشتہٕ پھٕٹرٲوِتھ، مگر زٔمیٖن مرلہٕ ترٛایہِ نہٕ۔ فرموس رسول کریم صلی اللہ علیہ وسلم، بہٕ چھُسے ضٲمِن بنان، بہٕ دِمے جنتس منٛز أکِس کنارس پٮ۪ٹھ کیٛاہ؟ نہ حظ، یہِ چھُ سُہ جنت یتھ متعلق نبی علیہ السلام فرمو، اگر تۄہہِ تھوڑا سا کوڑٕ دانٕچ جگہ تہِ میلہِ کتہِ؟ جنتس منٛز۔ تتہِ چھُنہٕ کوڑٕ دان ووڑٕ دان کینٛہہ، مگر سمجھاونہٕ خٲطرٕ فرمووُکھ، یہِ چھُے ژےٚ کیٛاہ؟ دُنیا تہٕ وما فیہا کھۄتہٕ بہتر۔ پتہٕ فرمووُکھ، وببيت في وسط الجنة لمن ترك الكذب وإن كان مازحا۔ فرموو، بہٕ چھُس تٔمِس اِنسانَس جنتہٕ کِس بیٖچ درمیانَس منٛز، ٹاونَس منٛز، ییٚتہِ ساروی کھۄتہٕ زیادٕ ویلیو چھُ کَتھ؟ زٔمیٖنَس۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ بہٕ چھُس جنتہٕ کِس درمیٲنی حصس منٛز تٔمِس اِنسانَس ضٲمِن اَژان زِ اللہ تبارک و تعالیٰ سۭتۍ دیاوناوَس کیٛاہ؟ درمیانَس منٛز جنتَس منٛز جگہ، یُس اِنسان مذاقن تہِ اَپُز ژھٕنہِ ترٛٲیِتھ۔ ہُہ چھَنہٕ کَتھٕے۔ مذاقن حظ مذاقن، مزاح طور، یِتھَے کٔنۍ گِنٛدان گِنٛدان چھِ اَپُز ہٮ۪کان کٔرِتھ، بعض دفعہ ؤنِتھ۔ مزاح کرنہٕ اعتبار تہِ، تَمہِ ساتہٕ تہِ وَنہِ نہٕ اَپُز، غلطی سان تہِ وَنہِ نہٕ اَپُز کِہیٖنۍ۔ ترٛیٚیِم چیٖز، وببيت في أعلى الجنة، بیٚیہِ چھُس بہٕ تٔمِس اِنسانَس في أعلى الجنة لمن حسن خلقه، تٔمِس اِنسانَس ییٚمِس اخلاق رٕتۍ آسن، تٔمِس چھُس بہٕ جنتَس منٛز ساروی کھۄتہٕ بہتریٖن جاے دِنہٕ خٲطرٕ زعیٖم اَژان، ذِمہٕ دار اَژان، ضٲمِن اَژان۔ یہِ کٕم فرماوُن؟ حضرت رسول عربی صلی اللہ علیہ وسلم۔ حضرت ام کلثوم رضی اللہ تعالیٰ عنہا، ام کلثوم بنت عقبہ فرماوان، مےٚ ہسا بوٗز رسول کریم صلی اللہ علیہ وسلم فرمان، یقول: ليس الكذاب الذي يصلح بين الناس، سُہ چھُنہٕ اَپزور کِہیٖنۍ یُس لُکن درمیان، یُس مےٚ وٕنۍ تۄہہِ برونٛہہ کنہِ حدیث کوٹ کوٚر، یُس لُکن درمیان اَپزِچ تِژھ کتھ ونہِ زِ یِمن گوٚژھ پانہٕ ؤنۍ کیٛاہ گژھُن؟ صلاح۔ تٔمِس چھُ وۄمید آسان یِمن گوٚژھ صلاح گژھُن۔ اَپُز چھُ، یعنی تِم الفاظ چھُ استعمال کران یِمن کیٛاہ ڈبل میٖنِنٛگ چھِ آسان۔ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کر روایت، فرماوُن، رشتہٕ جُڑاوُن مطلب کیٛاہ گوٚو؟ چھُ ٹھیٖک حظ چھُ، رشتہٕ جُڑاوو تہٕ کٔمِس سۭتۍ جُڑاوو؟ عموٗماً چھُ اَسہِ کٲشرٮ۪و سمجھمُت، رشتہٕ گوٚو سُے جُڑاوُن یُس میون گرٕ یی، بہٕ گژھٕ تٔمۍ سُنٛد گرٕ، یِہوٚے گوٚو رشتہٕ جُڑاوُن۔ یہِ چھُ حدیث سۭتۍ ثٲبت، حضرت رسول عربی صٲبو کوٚرمُت۔ فرمووُکھ، "ليس الواصل بالمكافئ"، رشتہٕ جُڑاوَن وول چھُنہٕ تٔمِس وَنان کینٛہہ یُس تِہُنٛد رشتہٕ جُڑایہِ، یُس أمِس سۭتۍ گژھِ۔ یعنی یہِ جُڑایہِ تٔمۍ سٕے سۭتۍ رشتہٕ، ییٚمۍ أمِس سۭتۍ رشتہٕ جُڑوو۔ مٲلِس نِش گوٚو تیٚلی، ییٚلہِ مول چھُس فونا وونا کران، خبرا پرٛژھان۔ نیٚچوِس نِش گوٚو تیٚلی، ییٚلہِ نیٚچوٗ چھُس خبر پرٛژھان، ییٚلہِ نیٚچوٗ چھُس زیٖنِتھ دِوان، خرچہٕ چھُس حوالہٕ کران، تیٚلی چھُس آلو پِلو کران۔ کوٗر ٲسۍتن، بوے ٲسۍتن، پۄپھ ٲسۍتن، بوے ٲسۍتن یا مام ٲسۍتن، مام چھِ زٕ ترٛےٚ، ترٛیٚیو منٛز چھِ أکسٕے نِش گژھان، کیازِ یہِ چھُ مےٚ پرٛژھان۔ بٲیِس چھُ أکسٕے نِش گژھان، کیازِ یہِ چھُ مےٚ پرٛژھان، یہِ چھُ عیٖذن پٮ۪ٹھ مےٚ پرٛژھان۔ یہِ چھُ گژھان أمۍ سٕے نِش، یا بیٚنہِ چھِ تٔمۍ سٕے نِش پرٛژھان، ییٚمۍ نہٕ حصہٕ موٚنگُس۔ گوٚبرا حصہٕ مٔنٛگتن یا مت مٔنٛگتن، یہِ حصہٕ دیُن چھُ فرض۔ یہِ چھُنہٕ ژےٚ دیُتمُت کینٛہہ، یہِ چھُ پروردگارن أمِس دیُتمُت۔ اگر نہٕ أمِس ترِ، تیٚلہِ ژےٚ تہِ تری نہٕ کِہیٖنۍ۔ اگر نہٕ أمِس بیٚنہِ حصہٕ ترِ، تیٚلہِ تری نہٕ ژےٚ تہِ۔ وۄنۍ کیٛاہ چھُ اَسہِ کٲشرٮ۪و کوٚرمُت اکھ علاجا؟ سُہ چھُ اَسہِ علاج اَتھ یہِ کوٚرمُت، اَنہوکھ بیٚنہِ سارے رٔٹِتھ، دِمہوکھ تَمہِ دۄہ رَسہٕ بَتہ۔ رَسہٕ بَتہ دِمہوکھ، پَتہٕ وَنوکھ، ہَتَے، ٹھیٖک چھُ، چٲنِس مٲلۍ چھُ چون تہِ حصہٕ، میون تہِ حصہٕ، اَسہِ چھُ سارنٕے بارنٮ۪ن ہُنٛد حصہٕ، تُہۍ نیٖوَے حصہٕ۔ کیٛاہ؟ تُہۍ نیٖوَے حصہٕ، یہِ نہٕ کینٛہہ، نیٖو حصہٕ، نیٖوا حصہٕ۔ سۄ چھِ 5-6 لَٹہِ گۄڈٕنٮ۪تھ دٮ۪ماغَس دِوان سونٛچ، اور واتنہٕ برونٛہہ چھِ سۄ گۄڈٕنٮ۪تھ سونٛچان، أمۍ بٲے کیٛازِ دیُت مےٚ رَسہٕ بَتہٕ آز؟ أمۍ کیٛازِ دیُت مےٚ آز سَتہِ سِنۍ؟ کیٛاہ نہ دال مےٚ، أسۍ کیٛازِ سۄمبرایہِ أمۍ سارے بیٚنہِ؟ پٹھوٲرۍ چھُ أتھی، گِرداوار تہِ چھُ أتھی، گِرداوار چھِ سا وَنان؟ پٹھوٲرۍ تہِ چھُ أتھی۔ پَتہٕ چھُ یہِ دَپان، نیٖوا حصہٕ۔ یاد گوٚژھ تھاوُن، چانہِ وَننہٕ سۭتۍ چَلہِ نہٕ کینٛہہ، نیٖوا حصہٕ۔ أمِس چھا شریعتَن دیُتمُت، ژٕ کیٛازِ چھَکھ وَنان نیٖوا حصہٕ؟ شریعتن ووٚن، وللذکر مثل حظ الانثیین۔ أمِس مردس چھُ ڈبل، خاتوٗن کیٛاہ چھُ؟ سنگل۔ أمِس چھُ قرآنن دیُتمُت، ژٕ کیٛازِ چھَس وَنان نیٖکھا حصہٕ؟ ژٕ دَپُس، یہِ گوٚو چون حصہٕ، یہِ کَرٮ۪س تہِ کَرٮ۪س۔ نیر گژھ۔ بعض دفعہ چھِ دَپان، ہے، نیر، نیر، ہے، نہ، مےٚ نہ حظ چھُنہٕ ضوٚرَتھٕے۔ تٔمِس چھُ آسان خیال، ہتو، اگر بہٕ آز حصہٕ نیوٗ، پَتہٕ نہ پرٛژھم نہٕ یہِ۔ مےٚ چھُ ہُتہِ تہِ دِوان وٲری پامہٕ، وۄنۍ دِم، اَمہِ دِم ژےٚ پَتہٕ کیٛاہ؟ پَتہٕ چھُم نہٕ یور کُن نظر دِنۍ، پَتہٕ چھَم نہٕ نظر دِنۍ کینٛہہ۔ شریعت چھِ وَنان، ژٕ کَرَکھ حصہٕ، ترٛیٚیِمہِ حصہٕ دِکھ أمِس، ڈبل حصہٕ رَٹَکھ پانَس۔ تَمہِ پَتہٕ کَرٮ۪س حوالہٕ، یہِ گوٚو چون حصہٕ۔ وۄنۍ ژےٚ خۄش گژھی، کیٛاہ کَرٮ۪س، کیٛاہ نہٕ کَرٮ۪س، بہٕ منٛگَے نہٕ۔ تَمہِ پَتہٕ اگر ژےٚ وَنی نیر، ژےٚ دیُتُتھ مےٚ، ژےٚ وولُتھ مےٚ حق نکھٕ، بہٕ چھُسے ژےٚ واپس دِوان، وہ الگ مسئلہ ہے۔ مگر کُنہِ فورسس تحت وَنُن نیٖوا حصہٕ، یہ حلال نہیں ہے۔ بہرحال، یہِ چھُ تٔمۍ سٕے بیٚنہِ نِش گژھان، ییٚمہِ حصہٕ کیٛاہ چھُس کوٚرمُت؟ معاف۔ نبی علیہ السلام فرمو، "لیس الواصل بالمکافئ"، رشتہٕ جوڑن وول چھُنہٕ تٔمِس وَنان کینٛہہ، یِم رحمت، یِم برکت، یِم جنتس منٛز حصہٕ چھِنہ میلان، یہِ چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ کینٛہہ، یُس تٔمِس نِش گژھِ، یُس أمِس نِش یِیہِ، نہ۔ لیس الواصل بالمکافئ، تٔمِس چھِنہٕ وَنان رشتہٕ جُڑاوَن وول کِہیٖنۍ۔ ولکن الواصل الذی اذا قطعت رحمہ وصلہا۔ فرمو رسول کریم صلی، اصل رشتہٕ جُڑاوَن وول چھُ تٔمِس وَنان، ییٚلہِ یہِ رشتہٕ پھٕٹراونہٕ آو أمِس نِش، أمۍ جُڑوو تیٚلہِ تہِ۔ ٲخرس پٮ۪ٹھ اَکٕے حدیث۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کرن روایت، فرماوان رسول کریم صلی اللہ علیہ وسلم نِش آو اکھ صاحب، تٔمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ چھِ رشتہٕ دار، إن لي قرابة أصلهم ويقطعونني۔ بہٕ حظ چھُس تِمن سۭتۍ رشتہٕ جُڑاوان، مگر تِم چھِ کیٛاہ؟ رشتہٕ ژٹان، تِم چھِنہٕ مےٚ کُن توجہ دِوان۔ وأحسن إليهم ويسيئون إلي۔ تِمن سۭتۍ چھُس بہٕ رُت سلوٗک کران، مگر تیٚلہِ تہِ چھِ کران کیٛاہ؟ بُرٕ سلوٗک مےٚ سۭتۍ۔ وأحلم عنهم، بہٕ چھُس تِمن سۭتۍ معافی تہٕ درگُزرُک معاملہٕ کران، ولكن ويجهلون علي، مگر تِم چھِ مےٚ سۭتۍ بدتمیٖزی کران۔ نبی کریم صلی اللہ علیہ وسلم جواب بوٗزِو أمِس صاحبس۔ فرمٲیِس، فقال، لئن كنت كما قلت فكأنما۔ فرمٲیِس، اے صاحبہ، اگر یِتھے کٔنۍ چھُ یہِ ژٕ ونان چھُکھ، اگر یی چھُ مسلہٕ یہِ ژٕ ونان چھُکھ، فكأنما تصافحهم المل ولا يزال معك من الله ظهير عليهم ما دمت على ذلك۔ فرمٲیس، یُس یہِ چون رُت سلوٗک کرُن چھُ، یہِ ہسا چھُ تِمن پٮ۪ٹھ یِتھے کٔنۍ زن تہِ چھُ کتھ ژٕ اکھ تِمن یہِ حظ، یُس راکھ چھِنہ ونان اردو پٲٹھۍ، سوٗر یتھ ونان چھِ، ژٕ چھُکھ تِمن سوٗر کھیاوناوان، یعنی تِم چھِ ژےٚ سۭتۍ بُرٕ سلوٗک کران، مگر ژےٚ کیٛاہ کران؟ تِمن متعلق چھُ یہِ معاملہٕ یِتھے کٔنۍ زن تہِ چھِ یِمن کیٛاہ، یورٕ چپاتھ وسان، تِمن چھُ واپس سُہ معاملہٕ گژھان، یعنی تِہُنٛد بُرٕ سلوٗک چھُ تِمن پٮ۪ٹھ، چون رُت سلوٗک چھُ ژےٚ پٮ۪ٹھ، ژےٚ واتی نہٕ تَمہِ سۭتۍ کانٛہہ نۄقصان کِہیٖنۍ۔ اور یوٚتَس تام ژٕ تِمن کِہیٖنۍ وَنَکھ نہٕ، ژٕ یورٕ کِہیٖنۍ وَنَکھ نہٕ، أتھۍ معاملَس پٮ۪ٹھ روزَکھ یہِ ژٕ وَنان چھُکھ۔ فرمو رسول کریم صلی اللہ علیہ وسلمو، فرمویس، توٚتَس تام روزِ چانہِ طرفہٕ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ ظہیٖر اکھ مددگار، ما دامت علی ذالک، یوٚتَس تام ژٕ اَتھ مسلس پٮ۪ٹھ کیٛاہ أتھۍ قٲیِم روزکھ۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ تہِ تِمن رشتہٕ دارن سۭتۍ تہِ، یِم اَسہِ سۭتۍ تعلق جُڑاوان چھِ، اور تِمن رشتہٕ دارن سۭتۍ تہِ، یِم نہٕ اَسہِ سۭتۍ تعلق جُڑاوان چھِنہٕ کینٛہہ، رُت سلوٗک کرنُک توفیٖق۔ اَسہِ دِیِن بہتری ادا کرنُک توفیٖق۔ کیٛازِ دیٖن چھُنہٕ صرف مسجد منٛزٕے یوت، دیٖن چھُنہٕ صرف نمازٕے یوت، دیٖن چھُنہٕ صرف کیٛاہ قرآن پاک پرنُے یوت کینٛہہ، بلکہِ دیٖن چھُ اَتھ قرآن پاکس پٮ۪ٹھ عمل کرنُک ناو۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ دیٖنس پٮ۪ٹھ صحیح طور عمل کرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله۔ یتھ کس تصدیٖق ناو؟ تصدیٖق۔ یتھ چھَنہٕ سیٖل، سیٖل چھِ یتھ، مگر یتھ چھُنہٕ تصدیٖق۔